السلام عليكم ورحمة الله وبركاته. حامدا ومصليا وبعد. قال النبي صلى الله عليه وسلم: من بنى لله مسجدا بنى الله له بيتا في الجنة، أو كما قال عليه الصلاة والسلام. ناظرین محترم، یِتھ پٲٹھۍ تُہۍ سٲری مُسلمان زانان چھِو کہِ جمعیت اہل حدیث جموں و کشمیر کہِ طرفہٕ چھِ اکھ عظیم الشان کانفرنس، یۄس زن ضلع اسلام آبادس اندر چھِ گژھن واجِنۍ، تحصیل بجبہاڑا، اور یۄس امِچ جاے چھِ، سُہ چھُ ویری بجبہاڑا سپورٹس سٹیڈیمس اندر، 27 جولائی 2027، انشاءاللہ۔ اسہِ چھِ پوٗرٕ اُمید انشاءاللہ کہِ تُہۍ چھِو یِمن کانفرنسن منٛز یِتھ قرآن و سنتٕکۍ نصوص بوزان، قرآن و سنتٕکۍ یِم ارشادات تہٕ فرمودات بوزان، اور یہِ دۄہ تہٕ یہِ وقت چھُ سٲنِس نامۂ اعمالس اندر جمع گژھان۔ یِتھ پٲٹھۍ زن تۄہہِ آسِوٕ پوسٹر کہِ ذٔریعہٕ وٕچھمُت یا تُہۍ ما ٲسِو یتھ ویڈیوس منٛز تہِ وٕچھان کہِ یتھ کانفرنس یُس ناو چھُ منتخب کرنہٕ آمُت، سُہ چھُ مساجد اور احترام انسانیت۔ اور آز کل کِس دورس اندر کوٗتاہ چھُ انسٲنیتس احترام، انسٲنیت کۭژاہ چھُ پامال گژھان اور مسجدن ہُنٛد کیٛاہ حقیٖقی پیغام چھُ اتھ بارس منٛز، یہِ بوزو أسۍ سٲری انشاءاللہ 27 جولائی 2027، یہِ حظ ویری بجبہاڑس منٛز۔ لہذا گُزٲرِش چھِ مےٚ تۄہہِ سارنٕے انشاءاللہ، بغیر کُنہِ وقت ضایع کرنہٕ ورٲے، أنِو تُہۍ اور تشریف۔ اتہِ آسن جمعیت اہل حدیث ضلع اسلام آبادٕکۍ تمام ذمہ داران تۄہہِ پیاران، تُہنٛدِس انتظارس، تُہنٛدِس استقبالس۔ یہِ کانفرنس کامیاب بناونس منٛز چھِ جموں کشمیر کِس پرٛٮ۪تھ أکِس فردس کوٗشش کرٕنۍ، تاکہِ یِمو مساجدو منٛز توحید و سنتٕچ یہِ صدا چھُ بُلند گژھان، تِم گژھن دۄہ کھۄتہٕ دۄہ تعمیٖر اور تِم گژھن دۄہ کھۄتہٕ دۄہ منور تُہنٛدِ یِنہٕ سۭتۍ، اور نمازو سۭتۍ تہِ کرہوکھ أسۍ تِم انشاءاللہ مساجد آباد۔ لہذا گُزٲرِش چھِ مےٚ ذٲتی طور تہِ بیٚیہِ جمعیت اہل حدیث جموں و کشمیر کہِ طرفہٕ تۄہہِ سارنٕے مُسلمانن، اتھ کانفرنسہِ منٛز ییٖزیو انشاءاللہ۔ یہِ دۄہ گُزارو أسۍ رۄب سٕنٛدِ رضا خٲطرٕ۔ یہِ صُبحٲے 10 بجے پٮ۪ٹھ 6 بجن تام کانفرنس چلہِ، پرٛٮ۪تھ اکھ مُسلمان روزِ تٔتی، اور بیٚیہِ یُس تہِ اتہِ پیغام تُہۍ بوٗزِو، سُہ کرو پننِس دِل و دٮ۪ماغس منٛز پیوستہٕ کرنٕچ ضروٗرت۔ اللہ تعالیٰ کٔرِو سارنٕے کامیاب و کامران۔ لہذا اتِکۍ ذمہ دار آسن چشمِ برراہ، یِم آسن تۄہہِ استقبالس انشاءاللہ۔ یِتھ پٲٹھۍ اسہِ باقٕے کانفرنس کامیاب بنایہِ، اسہِ چھُ پوٗرٕ اُمید انشاءاللہ تۄہہِ تمام مُسلمانن پٮ۪ٹھ، تُہۍ چھِو یِمن کانفرنسن لول بران، تُہۍ چھِو یِمن کانفرنسن کٲفی زیادٕ دلچسپی ہاوان۔ لہذا ویری بجبہاڑس اندر یۄس کانفرنس گژھن واجِنۍ چھِ مساجد اور احترام انسانیت، یہِ کانفرنس تہِ گژھِ انشاءاللہ عظیم الشان، بیٚیہِ گژھِ یہِ کانفرنس انشاءاللہ ضروٗر کامیاب و کامران۔ رۄب تھٲینو تُہۍ سارنٕے پننِس حفظ و امانس منٛز۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔